محترم ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ أس تہ سہشت ٹی وی چینل کشیر پہ مخاطب ناظرین تہو معلوم زیادہ پروگرامس ناؤ زندگی ہند سفر تو اس پروگرامس من تمن شخصیتن ست تمن قداور تو کوہن مشرق شخصیتن ست ہم کلام سپدان یم پنو کارنامو پنو پنہ فن کہ وجہ ست یا پنہ تجربہ کہ وجہ ست لکن ہند دلن من خاص مقام حاصل کورمت آسان سہ پہ شاعری ہند حوالہ کت یا ادبی کے حوالہ کت یا قلم کری ہند حوالہ آس تو آج مے ست تسی اخ قداور تو بہل پائی شخصیت یا سند ناو نثار گلزار صب نثار گلزار صب کن تعارف کے محتاج تاز تم اخ علمی شخصیت تم اخ کوہن مشق شاعر تہ تو شاعر اہل بیت تہ تم تو از زون مناسب زیاز کرو اس امن ست روبرو تو بل مشافقت اہند شاعری متعلق اہند کارنامن متعلق اہندس فنس متعلق تو بہم سپدن حائل تہ گلزار صبس درمیان تو اس براہ راست گلزار صبس نثار احمد گلزار صب السلام علیکم السلام علیکم السلام علیکم ناظرین السلام علیکم وعلیکم السلام گلزار صب ام برو کرو تہج شاعری متعلق تہ ست تہد ادبی سفر سٹھا زیوٹ تو کروٹ تو تہو زبردست خدمت کرمس ادبس تو تہو شاعر شاعر اہل بیت تہ تو کافی کلام تہ حسینیات پہ لیوکھمت مگر گڈنیتھ تہ نش یہ زان یسان زی تہ کر زو کیا زاسن سون کت پہ پریتو تھی تو کت پہ کرو تہ ابتدائی تعلیم حاصل تو تہس گامس کیا ناؤ ہنا ون تو سان ناظرین تہ گلزار صب حضور بہس بہشت ٹی وی زن یہد شکر گزار کہ امن پی مہیس اکس ادنا نا چیز انسانس پہ نظر تو یمو کور یہ تکلیف تو ہت یم بات یور تو حضور یت گامس پن اخ تاریخ اس ونکن شاید ڈفائن کرو کی تو یت گامس گنڈ خواجہ قاسم ونان یہ ہمیشہ پٹھ وری وادو ہت واد وریو پٹھ علمی ادبی تو مطلب شاعری ہند اعتبار سٹھا نیشناون لائق یہ زرخیز رودمت ہمیشہ تاز سٹھا قداور شخصیت اگر تہد ناؤ ہمو ناسان یہ گھی حق تلفی یہ سٹھا قداور شخصیت علمی آسمت یت مزن مرزا ابوالقاسم مرحوم احمد علی قاضی اتھے پٹھے خواجہ حسین میر یا ہم ذاکری ہند حوالہ یم زن پانہ تہ لیکھان ذاکر احمد علی خواجہ جعفر ذاکر خواجہ نقی یمن ہند تعلق براہ راست سنس خاندانس سو تو حضور بزاس کنوہ شیتھ تو کنہٹس مز ماتامال تو ماتامال مے بدی بک تو بدھ بکس مز زن اخ اہم ترین مطلب مش باسان یت نیشنل لیولہ پہ زن مشہور شخصیت علمی شخصیت یمس مام صاحب ونان مام صاحب بدھ بک اس ماہر علم رمل علم نجوم علم جعفر تمام یم علم زانان امہ علاوہ اس تمس مرثین ہند یہ تخلیقی ہند یہ زبردست شوق بہ آس تہندے گھر تتی زاس بہ تتی پریتھس بہ توتان یوتان بہ پانچمہ جمع پور تت بسان مطلب مول میون تس تت موج تس تس من تو ماتامال بس تو یوتان بہ پانچمہ جمع ووتس تو مین ساروی کھت بڑ خوش قسمتی یس بہ زندگی ہن ساروی کھت بڑ خوش قسمتی زانان اخ گو یہ بڑ بب مطلب آسن مام صب تو یہ اخ افتخار میانہ خاطر دم اخ ساروی کھت بڑ افتخار اس مے بہ سہ خوش قسمت یم زن پنہ زندگی مز اخ سہ ٹیچر میول یم سند ناؤ ڈاکٹر امر مالموہی اس زن قداور علمی شخصیت من ام شخصن کورنس بہ اولس مز درج تو یہ رود مے یونیورسٹی لیولہ تان یوتان بہ پاران اس توتان رود مے ٹیچر تو چونکہ ہمسائے داری تس یتن تم وون تمہ سات دوپن نسا اس گئی پانچمہ یم سات بہ پاران اوسس تمہ وز کر اس مائگریشن ماتامال پہ یور گونڈ کیاز یت اس آبائی زمین باقی چیز تم اس کر اس یور مگر امر مالموہین وون تمہ وز دوپن ہے نہ بہ تراون نہ یور کی مطلب یہ سا گھی یتھی پرن نتیجہ پیو مے اس پیوان یت پہ گھن بدھ بک
مطلب حظ پرنہ خاطر مطلب پت پور ہایر سیکنڈری ماگمس مز مطلب اخ بڑ بار خوش قسمتی تاز یہ کھانا چیز پریتان حس تیل یل تک ساز گار ماحول دچھن کووڈ میل تتین اس پرنسپل او این کاک صاحب تم زبردست علمی شخصیت تمو اس شاعر کشمیر محجور سنجی شاعری انگریز پہ ٹرانسلیشن تہ کورمت تو یہ اس اک ماحول اک تت بنیامت بیس ڈاکٹر امر مال موہی تھی تم وز تو پہ بنے تم تمہ پہ اسسٹنٹ پروفیسر اگر اسی ونن گلزار صاحب امر مالی اس تہ سچ سچ مے باسان غلط چھن بو چھوس ونان بہ یہ چھوس تہ چھ اللہ تعالیٰ سنز عنایت مولا سنز عنایت بیس چھ ڈاکٹر امر مال موہی سن دیت ہمیشہ ون بہ یہ کیسا مے چھو یہ کیسا حالانکہ تھی چھو حیران بہ چھ سائنس سٹوڈنٹ سائنس والن ادب ادبس کن یہ وز مطلب واریاہ پرابلم تمہن تیز چھن تمہن فرصت مگر بہ اس سائنس سٹوڈنٹ سائنس پران مگر یور اس بہ یعنی بہ ون تہ ون تھی کہ میون گوڈنیک زن مطلب نش یہ علمی ماحول گرس اندر پور خاندانس مس علمی ماحول ڈیفنیٹلی مطلب حس یہ اثر روزان تاز یم سات تھی کن جائیں گھو تک جل کمر کستور بولان تور ہک نہ کاو اچھ کی کر جل کمر تو کستور کات کر کاو کی ماگام اہن حظ تم پہ آس بہ یور پرنہ یت پور سکس سیون تم پہ گوس بہ ماگام تو ماگام بہ ہیک نہ ڈیفنیٹ ونت یہ سیونٹیزن ہن کت یعنی اٹ مے بی یہ سی سیونٹی ٹو سیونٹی تھری ات آس پاس تو میٹرک کت کور تو میٹرک کور مے ماگمے ٹویلتھ تہ کور مے تت تو پت یوزن گریجویشن لیول چھ سو کر مے امر سنگھ کالج سری نگر تو تت تہ چھ یہ ساروی کھوت بڑ خوش قسمتی مین کہ تت رود مے ٹیچر ڈاکٹر اکبر حیدری محقیق پریت کان چیز تمہن ست رودس بہ اور چونکہ اس رشتہ داری ڈاکٹر زمان آزردا صاحب سمو وون مے اک دہ دک اگر چہ اردوس مز ہچن اگر چہ کان چیز ہچن ث رٹ حیدری صبس کھور تو بہس لہذا ات معاملس مز بڑ سیریس تو بہس حیدری صبس نش اکثر ویشتر مہان کالج مز سہ لائبریری مز اچان سہ لکھان تصنیف تعلیف وغیرہ تو سوس لیکھان تم تو عجیب کت باب صاحب میون باب صاحب غلام مصطفیٰ سہ حض ریونیو ڈپارٹمنٹس مز پٹھوار تو بیس بھائی حض بیس بھائی بارن ثور بیس بین تو ساروی بھائی بارنو چونکہ یم سات ساری پور پتہ مطلب چونکہ یم سات اس فادر گزرو تم وز گھان سکول ساری مطلب بہ یوت اس ون نوکری تہ لوگمت تو بہ یوت زیٹھ اس بھائی لہذا اس مطلب حس گھر تو باقی چیز وہ گو اللہ تعالیٰ ہن دیت یہ آبرو بی میانے ماجہ ہند سو قدمن ہن لچ کہ یہ گھر رود منتشر گھنہ نش محفوظ ساری گئی مطلب حس رود مطلب سہ ایجوکیشنس کن تعلیمی کن فلحس کن اصلاحس کن تو بیس چونکہ گھرس مز گھرس اند پہ گامس مز تس اخ ماحول اخ ادبی علمی ماحول تاز علمی شخصیت مطلب ہند زن بہل پائے ذاکر تم ایس سنس گھرس مز لہذا اس موقع ملان تمہن سی کرو کات تمہن ست ہچو گو مرسی کن مطلب دیندار ماحول ڈیفنیٹلی تک کھن یہ سیونٹی ایٹ سیونٹی نائن سیونٹی نائن کنشیتس مز کر مے گریجویشن امر سنگھ کالج تت پہ گوس بہ پہ یونیورسٹی کور مے ایم اے اردو تو ایم اے اردو کرنے پتہ یہ اس ایٹی ٹو تو ایٹی ٹو اس مز یا درس بہ یونیورسٹی مز ایم اے کرت یا لوگس بہ ٹیچر جنرل لائن ٹیچرس تمہن دونوں اس باقی لائن کہیں تمہن دونوں اک لائن پتہ گئی یہ لائن الگ الگ تو لوگس بہ ٹیچر تو مے کرک ڈیوٹی حس دچک مے گوڈنچ فسٹ اپوائنٹمنٹ گئی مے اوڑی یت یہ چندن باڑی چندن باڑی ہیر کن چھ گام اک سلام آباد دچھنا تت تھوک مے ڈیوٹی چونکہ تت اس ماحول مکسڈ یعنی کشر تو بیس تم پہاڑی لوک یل بہ تور گوس تت پیو مے ڈیفنیٹلی یوزن مے کت کرن سکولس مز ٹیچرن ست بچن ست سہ اردو پٹھ کرن لہذا گو میون اردو ایون مچ مور امپرو یعنی تکیاز مے پیو اردو بہتر پٹھ مطلب حس پیش کرن ہوئی وغیرہ بی پرناون تہ تت اوڑی چندن واڑی روز بہ فسٹ اپوائنٹمنٹ وز ڈائن ورین ڈائی وری آس بہ تور واپس
پتہ اوسس بہ حض یپ کن مطلب پنس ایریا مز پٹن وٹن تھی کت دتو ڈیوٹی کتن جائن دتو تھی پن ڈیوٹی ونکس رٹائر وچو تھی اخ چیز چھ پن گام ور لگ بھگ سرسے مطلب گامس چونکہ نا یہ یونک بلکہ ات پت کن اخ سو بوڑ بیک گراؤنڈ تاز اخ زرخیز ماحول کم مطلب مو ذہنس مز لکچار پہ کہ فلحی ذہن گھن اصلاح گھن مین زندگی یا کس تہ انسان سن زندگی اللہ تعالیٰ سن عنایت یہ ورت یہ ودیت یہ اللہ تعالیٰ عطا کران تو پگہ ہے یت حساب اگر ات بنیادی طریقہ جواب کرو نہیں مطلب اگر ات حساب کرو نہیں اگر یہ کرو نا پیش کرو نہیں اس لیے دس میں تمن اکثر تمن جائن ہز ڈیوٹی یم جائیں تھوڑا سا مطلب کم ایجوکیٹڈ آس یا یت لٹریسی ریٹ اکثر بیشتر کم یا یت زن سوشل کی مطلب تم معاملات ات ایجوکیشن اچیو کرنس ڈیوٹی دوران خدمت سو اللہ تعالیٰ اگر قبول کر انشاء اللہ قبول قبول تو یم سات وہ تھی امن جائن اسو تیا تو کیا اسو تہ باسان مطلب اگر اس علمی حوالے کت کرو چز بمن تو یاقت میون بنیادی فوکس اس بچ تو مے چھ بسیت ٹیچر اخ مطلب پن اخ تجربہ یہ زی اخ بچہ یہ نوتامت پرزن کی تاز اللہ تعالیٰ سنز اخ سو نعمت اخ سو رحمت اس اخ خزانہ چھپت خزانہ یہ خزانہ چھن یکدم مچراؤن توتان کی یوتان امچ سراؤنڈنگ آس پتہ چس بچہ ایجوکیٹ کرنے خاطر ام سند ماحول یم فیملی پہ آو ام سند ذہن یہ کمو ذہنی تناؤ مز ام سن نفسیات کم یوتامت نم چیز ہیکو سری مطلب حس سمجھت توتامت یہ بچہ اون کرون یہ پرناون امس تعلیم دین یہ پاسبل کہیں تو میون ہمیشہ رود یہ فوکس کہ بچہ اون کرون یعنی بچہ پان آون ام سند ذہن مز گھ یہ گھس پن پان ہن مے بروہ کن ایکسپریس کر یہ ایکسپریس کر بہ ہن یہ بہتر طریقہ چینلائز کر صحیح طریقہ بہت اچھی بات تو گلزار صاحب ریٹائر کیا گو تھی ایز ریٹائر گوس بہ ایز ہیڈ ماسٹر ہائی سکول ہیڈ ماسٹر ہائی سکول ریٹائر گمتس حس گئے ون زری ونکس تھی منسلک کار کم کم دنیا یل کم تھی ونو تو کم دنیا کام دنیا و گو مے مطلب حس اخ ادبی شگوف پن بالکل سہ بہرحال تو بیے چونکہ مختلف ادارہ مختلف یہ آرگنائزیشن یم زن سوشل ورک کران بہت تمن ست وابستہ خصوصاً ون بہ تہ کہ ادارہ ابوالفضل عباس ماگام فرام دا ویری بگننگ کنوہ شیتھ پانچ شیتس مز بنو سہ تت پہ آز تام ووت مے کنٹینیوسلی تر ست وابستہ اکہ رنگہ بیکہ رنگ کوشش کران کہ اگر مولا قبول کر سن کان سائے تو تم سیت کان گاشی رنگ کن جائے مطلب حس پید گھ تو چونکہ اس نور پہ اس نور قائل اس نورس ست وابستہ تو لہذا گھ سان سیت نور پھیلن نار گھ پھیلن تو گلزار صاحب اگر اس کت کرو تہند ادبی حوالہ یہ ذوق تو شوق کت پہ گو تھی پید بہ سا کر شاعری بہ سا ات فیلڈس کن تھی ون فرماؤں بہ سا سائنس سٹوڈنٹ وچو تھی اخ عجیب کت گونی صاحب کہ مے رودمت لکچار پہ غالب ساروی کھو زیادہ فیورٹ مے پتہ کیاز شاید مے یہ پتہ پانس مے غالب فکر تہ تران بالکل صحیح کت مگر مے رودمت غالب مطلب حس فیورٹ واریاہ زیادہ گھرس مز بہ تو اس ڈاکٹر امر بالمہ اس ماگمہ ہایر سیکنڈری مز پرن او این کاک اس سہ اس ونان اکثر ہے پگہ این زو ات پہ لکھ ٹاپک بہ کس ون ہا مطلب بہ کس ون ہا اکہ دہ وون مے گر ات پہ نیس پگہ ٹاپک وغیرہ ہو اس مام صاحب چھ بڑ بب میون ای وون مے دن ہے ٹھہر ول بہ دمے ٹھہر سا ام تل قلم تک اس زبردست خوش خط تو ام حض لوک اخ لکٹ اخ سہ مان تو تھی سو سکٹ ہو ہے نا حس پمپلیٹ اخ پیج آ سکٹ لوکھ ام اپس نار ٹپس تو تات مز لوک تم کیا تھا سو عجیب سو دلیلا ولیلا ہو دپ رٹ سا یہ پرز بہ گوس نا ہور تت وون ڈاکٹر مل مے کاغذ پہ چھ پرن زبان چھ پرن اہن حظ زبان چھ پرن نسا سا ٹھیک لوگ ور مے دوپ پتہ اگر ٹٹھ دیت لکھت اس تمس ٹوٹھ ونان تکیاز اخ اس تم سند حض اس پورا علاقہ سا چھاپ
تہٕ پانَس تہِ اوس اَسہِ تٔمۍ سُنٛد حیا تہِ روب تہِ باقٕے چیٖز تہِ سۄ ٲس شخصیتٕے تِژھٕے تہٕ مےٚ دوٚپ ہے ییٚلہِ یہِ وۄنۍ پَتہٕ گوٚو ییٚمہِ ساتہٕ بہٕ اوٗڑی گوس تہٕ یہِ اوس لیکھان مام صٲب یورٕ چِٹھۍ مطلب ڈیوٗٹی مےٚ کِسی طرح کی غفلت نہیں کرنا أمِس اوس پیٚوان جواب لیکھُن تہٕ پَتہٕ ییٚلہِ یہِ جواب لیکھاو نہ حظ بٔمۍ دۄہ تورٕ یِمہو بَٹوارِ دۄہ گرٕ أمۍ اوس آسان تھٲومٕژ انڈر لاین کٔرِتھ یہِ چِٹھۍ کَتٕچ کَتٕچ چھُ یَتھ غلط گوٚمُت ہے یہِ کیاہ سا چھُ یَتٕکۍ لَگہِ ہے کا ژےٚ کیازِ چھُ کیٚنٛہہ لیوٚکھمُت اوس یِم جواب یہِ اوس کران یہِ تہٕ چوٗنٛکہِ مےٚ اوسُس لیکھان حظ تِمہٕ مطلب مُختٔلِف سُہ تِمن دۄہن اوس عبدالحد آزاد واریاہ مشہوٗر مہجوٗر اوس مشہوٗر باقٕے ٲسۍ رسول میٖر اوس مےٚ ذہنَس منٛز تہٕ بہٕ اوسُس لیکھان حظ یہِ شٲعری وٲعری مطلب بہٕ وَنہٕ تۄہہِ عجیٖب مطلب سُہ مارٕ پان ویٚسہِ سُہ یِتھٕے پٲٹھۍ اوسُس بہٕ لیکھان تِمے دٔلیٖل سُہ حظ سُہ تہٕ پَتہٕ بہٕ ہایاس نہٕ بہٕ زٕہٕنۍ اَمر مالمویَس وَننَس کہِ ہے مےٚ چھُ تَگان شٲعری یا مےٚ چھُ تَگان لیکھُن تہٕ اَکہِ دۄہ تھووُکھ تَتہِ مُشٲعرٕ اَتہِ لیوٚکھُکھ میون ناو تہٕ مےٚ ووٚن أکِس ہایر سیٚکنڈری منٛز تھووُکھ مُشٲعرٕ کالجَس منٛز تہٕ مےٚ دوٚپُکھ ہے چون ناو تہِ اَمر مالمویَن ییٚلہِ یہِ وٕچھ دوٚپُکھ یہِ کُس چھُ دوٚپُس چھُ فلٲنۍ دوٚپُکھ کٔنۍ یُن یوٗرۍ اچھا نَٹان گوٚوُس بہٕ یِتھ پٲٹھۍ دوٚپمَس کیٛاہ مارا دوٚپُن ہاو سا ژےٚ کیٛاہ چھُے لیوٚکھمُت مےٚ مارا کیٛاہ چھُ دوٚپُن مےٚ ہاو تہٕ اَمہِ وِزِ اوسُس بہٕ الیوَنتھَس پَران تہٕ أمۍ کٔر کٲم مےٚ چھُ وٕنہِ تہِ یاد سُہ شعر مطلب حظ أمۍ یُتھُے یہِ وٕچھ نا دوٚپُن گوٚبرا ژٕ لیکھ سا تہٕ مےٚ یُتھُے شعر گۄڈنیُک پوٚر مطلب حظ مٔنٛزِم شعر اَکھ تہٕ یہِ گوٚو زَبردست دوٚپُن ہے لیکھ تہٕ روٗدُس بہٕ لیکھان پَتہٕ میوٗل ماحول تہِ تیُتھ مطلب سٮ۪ٹھاہ تھزٕ شخصیت پَنٕنہِ زِندگی منٛز چھُ مےٚ اَکھ عظیٖم شخص اَمر مالمی صٲبَس پَتہٕ سُہ گوٚو ڈاکٹر یہِ حظ یہِ جِناب حکیٖم منظوٗر صٲب یِم زَن ڈی سی تہِ ٲسۍ ڈی سی بارہمولہ تہِ ٲسۍ ڈایریکٹر سکوٗل ایجوکیشَن تہِ ٲسۍ یعنی عجیٖب کَتھ وَنہٕ بہٕ تۄہہِ کہِ ییٚمہِ ساتہٕ تِم ڈایریکٹر سکوٗل ایجوکیشَن ٲسۍ بہٕ اوسُس تِمَن نِش اَکثر آتھوار آتھوار گژھان مگر عجیٖب کَتھ کہِ تِمَن ووٚن نہٕ مےٚ زٕہٕنۍ بہٕ چھُس ٹیٖچَر تٔمِس تہِ اوس نہٕ پَتہ کِہیٖنۍ پَتہٕ ووٚنُے تٔمۍ اَکہِ دۄہ ژٕ کیٛاہ کٲم اَکھ کَران اگر ژٕ آتھوارِ وَرٲے بیٚکہِ دۄہ زَن یِکھ مےٚ دوٚپمَس ہے یِتھ پٲٹھۍ ڈیوٗٹی حظ چھُ پٮ۪وان گژھُن ژٕ کَران کیٛاہ چھُکھ مےٚ دوٚپمَس ٹیٖچَر دوٚپُن ہے اَفسوس کی بات ہے ژےٚ گٔے بہہ ؤری یور یِوان اور اَپنے بولا ہی نہیں مےٚ مےٚ ما حظ چھُ مُراد بکار بہٕ ما حظ چھُس اَٹیچ کَرُن کُنہِ دَفتَرَس منٛز مےٚ حظ چھُنہٕ دَفتَرَس منٛز کُنہِ اَٹیچ کَرُن کینٛہہ بہٕ چھُس مطلب خدمت کَرنہٕ خٲطرٕ ہُہ یہِ مطلب پَتہٕ اوس سُہ اخبار حظ کَڑان سُہ خبرو نظر تَتھ سۭتۍ ٲسۍ أسۍ وابستہٕ تہٕ یِمہٕ سارے شخصیت روزٕ میٲنِس اَتھ اَدبی سفرَس منٛز حظ مےٚ پٮ۪ٹھ اَکہِ رَنٛگہٕ مہربان یا بیٚکہِ رَنٛگہٕ مہربان تہٕ ییٚمہِ ساتہٕ تۄہہِ پَتہٕ لیٚچھِو تۄہہِ یہِ نظم ؤنِو تُہۍ سکوٗلَس منٛز سۄ پٔر مےٚ اَمہِ پَتہٕ گوٚو سِلسِلہٕ شروٗع اَمہِ برونٛٹھ اوس گوٚمُت مگر ہاوان اوسُس نہٕ مطلب مارٕ پان بٲلۍ جلبہٕ ہٲوِتھ گوم یہِ اوس نہٕ بَران اَمر مالمہِ زٕہٕنۍ ہاونَس بیٚیہِ عام نَفرَس کَتہِ ہاوان تہٕ یۄس تۄہہِ گۄڈنِچ غزل لیٚچھِو تِکیٛازِ تۄہہِ چھُو کَمال اَتھ منٛز حظ یہِ کۄس غزل لیٚچھِو تۄہہِ گۄڈنِچ یۄس تۄہہِ مارکَس منٛز ترٲو مےٚ چھُ باسان ہایر سیٚکنڈری ماگَم یۄس چھَ حظ مطلب بہٕ گوس تَمہِ پَتہٕ اَکہِ دۄہو ریڈیو کَشمیٖر سرینگر یہِ چھُ یِہوے 75-76 أتھۍ آس پاس چھُ اَتہِ ٲسۍ تِمن دۄہن پران کِشور جی بہٕ گوس یِمن نِش تہٕ ژاس بہٕ دوٚپُن کیاہ دٔلیٖل ہٲومَس پرومَس مےٚ غزل برونٛہہ کَنہِ دوٚپُن بیٹا ٹھیٖک ہے ژٕ وٕچھ سَتن دۄہن سٲنۍ پروگرام ژٕ بوز سٲنۍ سَتن دۄہن پروگرام پَتہٕ چھُ آتھوارِ دۄہ آسان سُہ بَزمہِ سامعیٖن سُہ کَرے بہٕ ژےٚ رِکاڈ گوس بہٕ تَمہِ وِزِ باسیٚو مےٚ أمۍ کوٚرُس بہٕ ایٚوایِڈ أمۍ لوگُس بہٕ بدل تفریٖقَس پَتہٕ باسیٚو مےٚ کہِ نہ یِم ٲسۍ یَژھان أکِس اِنسانَس اَندَر سُہ تَنقیٖدی سُہ ذہن بَناوُن پٲدٕ کَرُن اِویلویٹ کَرٕنۍ چیٖز تہٕ پَتہٕ پوٚر مےٚ تِمن دۄہَن ٲسۍ تَتہِ لَسہٕ کول بِچارٕ پَتہٕ ڈایریکٹر تِم ٲسۍ یا باقٕے دوس ٲسۍ تہٕ روٗد مطلب حظ یوٗمانی پٮ۪ٹھٕ تِمن دۄہن گۄڈٕنیٚتھ یوٗمانی پَتہٕ جنرل سٔروِس پٮ۪ٹھ تہٕ کَلچرل اکیڈمی منٛز گوٚو مےٚ رٲبطہٕ موتی لال ساقی صٲبَس سۭتۍ بیٚیہِ اوس بشیٖر اختر جنتی تِم ٲسۍ تَتہِ بیٚیہِ اوس آسن صٲب بہٕ گوس تور تہٕ تِمو ووٚن مےٚ دوٚپُکھ ژٕ روزِ لیکھان تہٕ اوس شیٖرازٕ پَتہٕ نیران شیٖرازَس منٛز اوس پَتہٕ چھَپان سُہ چھُ وٕنکیٚس تہِ نیران تہٕ پَتہٕ ٲسۍ ہُمہٕ یہِ حظ یہِ گوٚو پَتہٕ یِمو اِنفارمیشن والیو کوٚڑ سُہ پَتہٕ سُہ کیاہ چھُ ناو اَتھ حظ
سو میگزین آلو آلو بے کوٹ تمو سو ہمارا ادب وغیرہ سو تعمیر ومیر تات مز اوس اکثر و بیشتر چھپان تو پت رودس با افسانہ تہ لیکھان مز ڈرامہ تہ لیکھان مز غزل تہ لیکھان مز کان ڈرامہ تہند گومت ریڈیو کشمیر نہ ریڈیو خاطر لیکھن میں کہن ڈرامہ سٹیج خاطر تم آسن گمت اہن حظ سو اوس اک یم سند لیو ٹالسٹائی سن سو گاڈ سیز دا ٹروتھ بٹ ویٹس تات کور میں پتہ کشور پت کشور پت کور سٹیج تہ یت کتابن یعنی پہ رٹایر گوس تن پہ لوگ مے وہ یہ سوری کمپائل کر تمہیں بروہ یو زن سرکار کام چھنا سرکار کارس مز انسان زبردست آور تسان بیس تتن بدل معاملہ آسان اس دوں وہ کرو گھر بہت وچ بہت ہکو بہ ٹائم پانس ات کہ کس ٹائم کرو مینیج تو زور کتاب کر میں مطلب کمپائل تو انشاء اللہ گلزار صاحب چونکہ تھی ذکر کر مختلف جائن دس میں پن ڈیوٹی اچھ تہ نش زان یسان زی کت جائے گو تم متاثر یت دپان دل اس وان نا یت مین ضرورت سہ علاقہ سہ گام کر مے باسان واریاہ خوبصورت سوال کورو تہ چونکہ مے دیت پٹن مطلب دہ وری ڈیوٹی مے دیت یپری یت مالموہ ایریا چھو یہ پن ایریا اپری دس مے ڈیوٹی مے دیت ہپری سوناواری کن سمبل سائڈس ات سلطان پورہ بازار تور دس مے ڈیوٹی مے دیت اوڑی مز زفیر ڈیوٹی ہند گوڈنک فیر اس میں تو ونمو یم سات فرسٹ اپوائنٹمنٹ گئی چونکہ تمن دہن آسان تجربہ کم تو تمہ پتہ یو زن میں لاسٹ بٹ ون ڈیوٹی دی سو دس میں اوڑی مز درد کوٹ اوڑی پتہ اسلام آباد گچھت مطلب یہ چھ بارڈرس نزدیک مانو تھی ات پہ چکوٹی مطلب چکوٹی ہز بانگ ات بوزن صحیح تو اور کھسن خاطر پیوان سواد گنٹ یا ڈوڈ گنٹ سوموس مز بہن پتہ یہ اسلام آباد پہ سومو کھسان اور تمو پہاڑوں پیٹ تو نارملی اگر وچو کہ عام انسان مطلب ات ونس مز مون اتن ڈیوٹی دین مطلب ڈائننگ سٹیجس پہ یہ زیادہ مانتو اگر بیاکھ نفر آسہ تمس باسہ یہ سزا مشکل ترین تاز تر ہلین پہاڑن مطلب کھسن بیس تر سورف ورف تک بہت زندگی مز کنے کھوچان سورفس بہت کھوچان ات اکثر سورف ورف آ مگر یل بہ تور ووس بہ ون تہ یو زن تر سکولس تی حالت اس یل بہ ثاس بہ گوس یت جائے وچنہ کہ بہ وچ مے گا یہ فٹ جائے تک بہت ساری تمے میٹر وچان مگر ات وچ مے تم ترپالہ ترت موم جام ترت تم کلاسن مز بچہ بہت حالت بڑا کمزور سکولس لکن نا لکن سکولس لک ٹھیک تک پتہ وچنا حس میں تو میل بیوٹھس تو بہس زائیں بجے گاڑی ست آئس واپس تو مے کور یہ صحیح بہ گھن اور تاز یت مس مز اور کھسن وسن وغیر یہ گو ایگزرشن باقی چیز بس اور شام شونگوس بہ شنگت حس بہ سوچان مے پی یم شری یاد یم مے ات رسپشنس اس یہزن اچھن مز سو بے بسی یہ پی مے ذہنس مز مے دوپ نا اللہ تعالیٰ رٹہ بنان چھو میانے سات تمن کہنگو حالت بدل بہ ووتھس صبحس وون مے بچی دوپس ژ دس مے بیگ ویگ بہ نیر دوپس ژے دوپس بہ گژھ نہ تور دوپس نا آی ایم وانٹڈ دیر بہ نیر بہ ووتھس صبح کھوتس ٹرینہ مز ترے بجے ووتس بہ اور تو بہ گوس یہ ات مے پتہ ماحول وچ مطلب انتہائی سازگار ماحول پرناونہ خاطر یعنی مے ست تی ٹیچر مے ست ٹیچر تمو ٹیچرو کر تم پتہ چونکہ نو ٹو ترے اوس آسان سکولنگ ٹائم اس نو ٹو دون شے بہان سکولس مز بچہ پرناوان ڈفرنٹ طریقہ ڈفرنٹ طریقہ اس تم پرناوان وغیرہ مختلف تمیک اثر درو بڑ زبردست واریاہ زیادہ اثر کہ تت گئی اوور آل امپرو تھی مطلب بہت آز تہ گا مز مز تور تو تم بچے یم زن تت تم پز پہ ڈزرو کران اٹینشن تو یم طریقہ مے تم سو مطلب پیش کور یا یس زن سو تم اک وتھ اک سو گائڈ کر تو یہ مشن مے سارسی زندگی تو چونکہ تو
گلزار صٲب شاعرِ اہلِ بیت تہِ تہٕ تۄہہِ چھُو حُسینیتَس پٮ۪ٹھ واریاہ کینٛہہ لیوٚکھمُت تہٕ کیٛاہ کیٛاہ چھُو تۄہہِ حُسینیتَس پٮ۪ٹھ لیوٚکھمُت تہٕ سانٮ۪ن ناظرین تہِ کٔرِو تُہۍ عنایت؟ جِناب، چوٗنٛکہِ نعت، منقبت، مداح، مداح، مرسی، یہِ چھُ مطلب حظ لٲزمو ملزوٗم اَمیُک حِصہٕ. بِلکُل بِلکُل. تہٕ بہٕ مےٚ ووت مُختلِف دوستَن چھِ پَتہ حُسینیات کہِ حوالہٕ آز مےٚ باسان وُہو پٕنٛژٕہو ؤرۍیو پٮ۪ٹھ لگاتار نواح لیکھان یِم زَن یَتھ علاقَس یِم یَتھ منٛز چھِ. تہٕ اَمہِ علاوٕ لیٚچھ مےٚ مطلب حظ ہُہ پابنٛد یُس زَن اَسہِ یَتھ عنوان بنٛد مرسی چھِ وَنان تِمٕے لیٚچھ مےٚ اَکھ زٕ یَتھ پٮ۪ٹھ حظ ہُتھ پٲٹھۍ یِمو کلاسِکَل مرسی یِم چھِ مقام بنٛد مرسی تِمٕے لیٚچھ مےٚ اَکھ زٕ. تَمہِ علاوٕ یِم زَن نظمہٕ چھِ یا یِمہٕ مخمَس چھِ، مُصدَس چھِ یا باقٕے اِلتِجا چھِ تِم لیٚکھِ مُختلِف. چوٗنٛکہِ تُہۍ چھُو تَتھ علاقَس سۭتۍ وابستہٕ، یہِ چھُ علمی حوالہٕ اگر أسۍ کَتھ کَرو، گۄڈٕ خواجہ قاسمَن چھُ اَتھ منٛز ناو کَمومُت. ییٚتہِ چھِ تھدِ پایِکۍ مُصنِف یَتھ منٛز مےٚ خواجہ مِرزا ابوُل قاسِم چھِ ٲسۍ مٕتۍ یا خواجہ حُسین میٖر چھِ ٲسۍ مٕتۍ. بِلکُل بِلکُل. تہٕ اَسہِ ؤنۍتو یُس زَن تہٕ کٲشِرِ مرسی ہِنٛز وٕنکٮ۪س حیات چھےٚ، سۄ کیٛاہ چھِ؟ وٕچھ حظ، کَنٹٮ۪مپرٔری سطحَس پٮ۪ٹھ چھےٚ چینٛج کُنہِ تہِ فَن پارَس یا کُنہِ تہِ اَدبَس لٲزِم آسان. یعنی غزل یۄس تُہۍ ؤلی دَکنی سٕنٛز وٕچھِو، سۄ روٗز نہٕ غٲلِب سٕنٛدِ وِزِ، تہٕ یۄس غٲلِب سٕنٛدِ وِزِ ٲس سۄ روٗز نہٕ اقبال سٕنٛدِ وِزِ، سۄ روٗز نہٕ پَتہٕ ییٚمہِ ساتہٕ زَن پرویٖن شاکِر آیہِ، احمد ندیٖم قاسمی آو. حالاتو اَثر نہ یہِ چھُ چینٛج چھِ گژھان، وٕچھ حظ موضوٗع چھُ بَدلان. وٕچھِو تُہۍ، بہٕ وَنو تۄہہِ اَکھ کَتھ مِثال، بہٕ دِمہٕ تۄہہِ مِثال. سانہِ کٲشرِ شٲعری اَندَر چھُ تَنہٲیی ہُنٛد تَصوُر، عام پٲٹھۍ چھُنہ سُہ فِراق، تَنہٲیی، بِلکُل جُدٲیی، یہِ چھُ اَکھ عام تَصوُر. ییٚلہِ تُہۍ وٕچھِو یُس تَنہٲیی ہُنٛد تَصوُر تۄہہِ میٖر دَردَس نِش یِیہِ، سُہ آسہِ نہٕ فِراق گورکھپوٗریَس نِش کینٛہہ، تِکیٛازِ تَنہٲیی چھُ سۄے پیرامیٖٹٲرٕس بَدلے. تِکیٛازِ ییٚمہِ ساتہٕ ناصِر کاظمیَس نِش تُہۍ وٲتِو، تَتہِ چھُ تَنہٲیی ہُنٛد تَصوُر، مےٚ ایسے جَم گٹھے مےٚ آ گیا ہوں جہاں میرے سِوا کویی نہیں ہے، تٔمِس چھُ بَدَل تَنہٲیی، ہُمِس چھُ یارٕ مطلب حظ سُہ فِراقی یار تَنہٲیی. تہٕ یِتھَے پٲٹھۍ یُس زَن مرسی چھِ، بہٕ چھُس وَنان یۄس زَن مرسی سانیو اُستادو لیٚچھِ، با کمال لیٚچھَکھ، تہٕ یہِ چھِ اِنتِہٲیی بَدقٕسمٔتی کہِ یہِ تِمَن پٔزیٖرٲیی سَپدٕنۍ گٔژھ ییٚمہِ حِسابہٕ تِم رِکاگنایز گژھٕ گژھنہِ وٕنیُک تامَتھ تہِ گٔے نہٕ، حالانکہِ ہَتہٕ بوٚد ؤری گوٚو. مگر تَمہِ باوجوٗد وَنہٕ بہٕ زِ یُس زَن وٕنکٮ۪نَس تُہۍ وَنان چھُو کَنٹٮ۪مپرٔری مرسی، سۄ گژھِ کَنٹٮ۪مپرٔری حالات اٮ۪کامڈیٹ کَرٕنۍ. سۄ مرسی چھِ سٔروایِو کَران، سۄ شٲعری چھِ سٔروایِو کَران. بِلکُل بِلکُل صحیح. تہٕ وۄنۍ اگر تُہۍ ہوے ہُتھَے پٲٹھۍ مطلب حظ مرسی پَکنٲیِو یِتھ پٲٹھۍ مِرزَن لیٚچھ آز برونٛٹھ ہَتھ ؤری، یِتھ پٲٹھۍ أمۍ حظ لیٚچھ احمد علی قٲضۍ لیٚچھ تِم ژھوٚٹ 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 مِصرٕ تہٕ ژھوٚٹ ژھوٚٹ تِم یہِ حظ یہِ نہ حظ یِم چھیرِ تِمو شےٚ سَتھ مِصرٕ چھِ چھیرِ منٛز، تہٕ یِتھ پٲٹھۍ لیٚچھ یا تِمَے خیال یِم تِمو أنۍ، تِمَے خیال، تِمَے لفظ، تِمَے ترکیٖبہٕ کَرو أسۍ ماڈِفایڈ طٔریٖقَس منٛز بیٚیہِ تہٕ بیٚیہِ پیش. زبٲنۍ ہُنٛد چھُ اَکھ طٔریٖقہٕ آسان کہِ محاورٕ، ترکیٖبہٕ یِم چھِ، یِم ییٚلہِ واریاہَس کالَس اِستعمال روزو کَران پَتہٕ چھِ یِمَن وَنان گژھے پَٹے، یعنی یِم چھِ پَتہٕ گہِ آمژٕ، یِم چھَنہٕ پَتہٕ چَلان کِہیٖنۍ. تَوَے پیوٚو پَتہٕ غٲلبَس ڈِکشَنٕے بَدلاوُن، تٔمۍ أنۍ پَتہٕ لفظٕے بَدَل یِم زَن پَتہٕ ٹۄنٛگَل تُلان ٲسۍ. یہِ گژھِ نَس تہِ آسٕنۍ جدیٖدیت، جدیٖدیت وَنو نہٕ تَتھ کینٛہہ، مگر غٲلِب سٕنٛدِ عنوانٕچ چھِ سۄ جدیٖدیتھٕے جدیٖد. اہن حظ، تٔمۍ أنۍ تَتھ جِدت، مطلب نَوٮ۪ر اوٚنُن بِلکُل لفظٕے، لفظُک لۄکُٹ معنے اوس مطلب یہِ چھُ یہِ حظ یہِ روشَن دان، اَتھ چھِ وَنان روزَن. تٔمۍ بَنو یہِ تشبی، سُہ قید مےٚ یعقوٗب نے لی گوٚو نہٕ یوٗسُف کی خبر، لیکِن آنکھیں روزَن دیوارِ زِنٛدان ہو گٔے. یا یِتھَے پٲٹھۍ ہُہ یُس زَن تٔمۍ سُنٛد گۄڈنِکے کُلیاتُک ییٚمیُک دیٖوانُک گۄڈنِکُے شعر چھُ، نقش فریادی ہے کِس کی شوقی ہے تحریٖر کا، کاغذی ہے پیرہن ہر پے کرے تصویٖر کا. یِتھ پٲٹھۍ مطلب پَتہٕ أنیٖسَن یہِ کوٚر مرسیَن ہِنٛدِ حوالہٕ، یہِ أنیٖسَن پَتہٕ کوٚر نہٕ حظ، یہِ دبیٖرَن پَتہٕ کوٚر. کٔشیٖرِ منٛز گوٚو پَتہٕ اَتھ منٛز ژھٮ۪ن میٛانہِ حِسابہٕ،
صحیح یعنی زن ہم کلاسیکل سین مارسی نگار سی تیمو لوک تم پات یمو تی کی اتمس تبا ازم ی کر سو گئی نہ پبلکلی ایکسیپٹ تی اس کی تکیس تاتوس وجہ تاتوس ہم یوک چھائے گرائے لوکن نظرن مز گچھان تکیس یت چھن از لوکن سے سے دی شو دی وابستگی تو چونکہ تو چھو نوحت لیکن حضرت تو تو چھو شاعر اہل بیت تی تو نوحت چھو تی لاتعداد لیکھمت یم سات اس نوان ہند حوالہ کت کرو یم سات نوحت تی ونان چھو پت اگر سو بیکی وری چھن تت کران یم زن نوجوان چھ تم چھن سو نوح کران بیکی وری کیا وجہ چھو یت پڑھ مرسی چھ روز پران پران سو مرسی مرسی ری میل چھ یش پران بیاک تی ہوتی پران مگر نوحن مز چھن یہ کی تی کیا وجہ چھ مے چھ باسان اگر تو یوان چھو یش تو علاقہ سات ہس پٹھ ونان مثلاً نہ یہ صحیح نو ٹھانڈن تم تم اویلیبل چھ چیز تم ٹھانڈان اگر تم اویلیبل آس نا تم تیل پرنسی پہ کرن بنیادی اخ بوڑ بار وجہ نہ یہ چھ معاملہ کی معاملہ یہ اس نوا مثلاً میان گامک یہ کران امی خطر زو جان مطلب قربان کران آوری آسان زیادہ کران پتہ تیاری پتہ یہ نوا یہ کران یہ کران بدل کن گامس مز مگر مران چھ یہ یہ پکان روزان دچھن کھوور اور یور ات علاقس مز چونکہ نوا چھ بنیادی اثر کرنے خطر وجود کرنے خطر اگر تھی بار بار اکوئی واقعہ دہوئے ونو نا اثرس مز کمی گھان یہ انسانی فطرت لہٰذا ہم تہ پریفر کران کہ یہ تلو بدل یہ تلو نو تو مے باسان اگر بہ مطلب یت پہ ہک بہ ون کہ نو حس زہ ہت تو نوا یم زن یم زہت چھس بہ امہ کن ونان ات مز سکھ بہ تم نوا ایکسکلوڈ کران یمن مے پانس چھ باسان یمن چھ فنی سکون کن سات تم نبر کڑت اچھا تو سان ناظرین تبرکن کرو نا کی مدد اس تازہ تازہ صدر والی نوا لوکمت تاکہ تم تہ سپدان مستفید تم نوا سور یہ جناب زینب سلام اللہ علیہ سندس یادس مز یہ نوا امی کی مصر بن بہ تہ لفظ لفظک چھ مدعا زینب لفظ لفظک چھ مدعا زینب اچھر مالن دیوان تراہ زینب کس نہ رت دے گچھت کران فریاد کس نہ رت دے گچھت کران فریاد کس نہ مری مری ودان دیوان زینب کس نہ مری مری دیوان صدا زینب کوپ بازر گرزان زن حیدر جناب زینب کوپ بازر گرزان زن حیدر شام وتت حسین چھا زینب ونچ لاوین گلن ٹنگل لری ونچ لاوین گلن ٹنگل لری کھمنارن نیری کت کن یہ بے ردا زینب پھلن صبحی نووت شامی آند پھلن صبحی نووت شامی آند قافلس ون سپد یہ کیا زینب جزاک اللہ تو یہ جناب سکینہ یم سات خم مطلب یم سات امام حسین علیہ السلام دراو مطلب میدان کن یل تم شہید گئی تو جناب سکینہ اس خم کس دروازس پہ پیاران تو یہ رود شام تانی سلسلہ تو یہ کہند آلو چھ وچ کوران شامن کہند آلو چھ وچ کوران شامن اچھو کوہ تام وتھ مینان شامن سو موسم کور کھموک بر تو پرارن دپان یم گئے چھ پوت پھیران شامن دہچ کرتل دیوان لاوین گلن چھک دہچ کرتل دیوان لاوین گلن چھک سیاہی جام چھوراوان شامن یہ کم واون دہتنی بت سری یہ کم واون دہتنی بت سری چھ یادن ہند ٹنگل زوتان شامن تو نثار گلزار صاحب اگر اس چونکہ تو چھو براہ راست کشرس ادبس ست وابستہ تو چھو اک کون مشک شاعر پن کلام چھو کافی لیوکھمت تہ تو اگر اس کشری کلاسکی مرسی ہند کت کرو یم زن سن مصنف
منان چھو علمی کمالات چھ تمن مز اس من سٹھا تھود کلام چھ تمو لکھمت ونیک تامت کیا دز کیا ج میول ن امن شاعری ہند رتبہ ات کیا وجہ چھ مے چھ باسان یس ن تمن شاعری ہند رتبہ دی سو چھن پان شعر چھ ناستگی سو چھن ادب چھ ناس کی تکیاز سونس برونہ کن رٹت وانون یہ چھن سون یہ مطلب سیود سو کج فہمی کج نظری یم چھ شاعر مگر سوال چھ اس یمن اتھ یہند سرمایہ اوس تمن توگا یہ سرمایہ برونہ کن تراون تو پتہ پرکھان کہ تھی وچھو سا یہ لال یہ لال کیا چھ یہ کیا چھ بالکل مطلب ات مز چھ مے باسان یہ چھن اکی طرف مطلب ہو مسلہ کی مطلب ون یم سات زن یہ گو یم سات بہ کتاب بازار آئی بہ ون تہ پان مے آسن ساہتیہ اکیڈمی ہند طرف کلچرل اکیڈمی ہند طرف مضمون ترہ مر لیکھ مت مرسی ان پہ مگر معاملہ چھ یہ کہ مرسی یم آئی عام لوکن مز چھ تو پتہ یس ات علمی سطح چھ سو چھن عام لوکن کی تکیاز عام لوکن ہند خاطر چھن اعلی عرفا ادب آسانے مطلب اعلی ادب دیو نو تو عام لوکن کی تمن چھ مرسی مز تیچی ہن بکار یوتا تمن پنس دس دوا لگان تک مش مرحم ام سٹ دس گا تو تمن تیچی ہن بکار اس ہو علمی سطح امی سطح سو عالمن تو ادب شناس دوستن ہن مطلب کم تمن پہ اوکن توجہ کر بار بار مے یہ پروگرام گئے امہ حوالہ مے ہمیشہ یہ گزارش کرم یم زن سن ذاکرین مطلب ات ست وابستہ تم یم سات تہ وتھن تمن پہ گوڑ یہ علم پرکھاون یہ علم وچھن یہ چھ کیا پتہ تمے آئی یم سات تم لکس دون ہتن لک ساسس مز تھود وتھن تمن پہ سنون تکیاز پرت کن لفظس چھ مطلب پن اک الگ بیک گراؤنڈ اک تہذیبی وراثت ات چس بہ ونو تہ مرسی ہند اک مصر چھ مضمونی مختہ پیو مے اچانک ات مز سو یمس سو حضرت فاطمہ ونان جناب زینبس یل تمن قافلس شام اس پکنان دوپنس یمس بیمارس ڈول گنڈ کرہنمے کرہنے ڈول گنڈ مچھ دم کچ مخت مالے گو یہ دان ہوت ات زمانس مز اوس کوس دنک سلسلہ کشیر مز رائج تکیاز چھنا کاشر مرسی گو رشوت سلسلہ کوس دن اوس گومت رائج ہت یہ کوس یہ کوس مطلب تکیاز چھ تہذیبی یہ زن ات پت کن چھ حس یہ اثر تمیک مطلب یہ چیز وچھن یا اتھے پہ چھ مرسی اندر کی تم لفظ یم متروک چھ یعنی یم زن ترک چھ گمت چھن وہ استعمال مطلب تم کت پا کرو پک اپ تم کت پا ھانڈو پتہ کرو مستعمل کت پا بنان یہ عالمن ہند لسانیات کن ماہرن ہند یہ تو بہرحال تو یہ چھ صحیح کی کہ یم چھ بالکل اگنور گمت مگر یہ مے ون تہ گوڈنیت یہ امی حساب یم ڈیزرو کران یم یہند حق چھ بالکل یمن ہند حق اس مطلب تہ ہوک نہ گچھت کی تو اس ون ذکر کر کس مصر ونو تہ بیاک شات مز گومت پیو یاد تس نیو تہ واپس نہ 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 مے ون یوی مصر ہز یہ مطلب بس ونا اتھے پٹ چھ امی علاوہ تہ چھ ہتہ بٔدۍ تم مصر یتن زن اسہ وچھس أسۍ چھ ونوان مہرین کور مٲنز لاگان یہ کت چھ کران کشیر ہند مطلب یہ کت پٹ چھ کران یہ چھ کشیر تہذیبس یوتا مرسین ہند دیت چھ بس ونا کشیر تہذیبک عکاس ان چھ مرسی کشیر مرسی کن تہ صورتس مز امچ عکاس یعنی کشیر دوہ دش چھ زندگی ہن ترجمانی کرمچ دوہ دش چھ زندگی ہن مطلب یہ زن عکاس چھ یہ چھ مطلب مرسی مگر یہ چھ تمن نفرن مثلا اگر مے زون چھ اوکن مے پزی اوکن توجہ کرن یا میانس قبیلس سی باقی دوس چھ ادبس مز تمن پزی اوکن کرن توجہ چونکہ مرسین سی براہ راست تعلق جناب چونکہ گنڈس مز مصنف درامت تمو مرسی ون مز تو اس لیے تہ ذمہ داری عائد سپدان ات مز تہ پہل کر مے باسان گونی صاحب اگر تھی وچھو کہ آز برو وہ پنچ وری پہ ووت مے لگاتار مرسین پہ مضمون لیکھان یا یم زن اس ذاکرین مطلب تم مے بزرگ تہ تو کن وز تم ست لفظن متعلق یمن ترکیبن متعلق استعارن متعلق تہذیبی سو یہ زن ات پت کن بیک گراؤنڈ آسان لفظس
یم سٲری چیز مطلب حضرت ڈسکس کران پتہ لیکھان مطلب مے کر یتی یتی کر ساہتیہ اکیڈمی ہن پروگرام کور کلچرل اکیڈمی ہن پروگرام کور ام حوال یا مختلف جائن کے وگا و چھو مطلب حضرت چھو یم حساب یا تحریک بنین اس بنین گس سو تحریک ہچ نہ بنی تہ چھ بات قسم تو گلزار صاحب تو چھو پان تہ مرسی پران نہ حظ بہ اوسس پران بروٹ پتہ تر مے پرون مے دوپ پرن کھت چھ بہتر بہ پر مرسی یم پر بہ پر کتابو پیٹھ بہ پر مطلب ہومی حساب بہ وسعت مز صحیح صحیح تو چونکہ ونک اس مصنف مرسی لیکھان درجن واد مصنف مرسی لیکھان اس تہد کلام تو پرانی مصنف تر مہ تہ فرق بوزان بحثیت ادبس سو تھی براہ راست وابستہ بحثیت اہل بیت سو تھی ونان ادب اخ گو کہ نمو کھانچ مرسی لیکھان کھانچ نباہ لیکھان کھانچ نظم لیکھان کھانچ نعت لیکھان کھی لیکھان یہ لیکھان مطلب حض اخ گو کہ امس عقید یہ عقیدت حساب لیکھان بہت ات عقیدت احترام کران یہ ادبی مدانس مز بس امس ادبک پیرامیٹرس پور کر اگر نی ادبی پیرامیٹرس پور کر ام سند عقید کوتہ تھود تہ عقیدت آمس پھر یہ ہیکہ بعض وچھ ووت اقت مرسی اردوس مز مسدس ٹائپ لچھمت انی سند بغیر اگر بیک لچھ کنس نظم ہند ٹائپ بیک لچھ کنس غزل ہند ٹائپ فرق پی نی مگر ادبی معیار اس تک اس زن ادبک تم بنیادی لوازمات تم اگر اس زن یہ نو مرسی یہ یت پہ مثلا مرسی لیکن چھ تھی مرزب القسم مرسی یہ پنژہ پران ہتھ پران تک تمہ ساروی کھو زیادہ لچھم تھی بدل کھان حکیم مطلب خاندان وق و منشی خاندان وچان یہ مرسی پنژہ پہ رود تھی مصر یاد پہ تمہیں اور یور کرتھ بنا نو مضمون تو مطلب سہ ہن پبلکلی ایکسپٹ گھت تاج تر بی علمی سنر تو بجر سہ بجر کہین مطلب یہ لکٹس لکٹس مطلب اڑ ون کہ مطلب یہ مضمون سنگ پریت چھوکس دوا اکثر ون یہ پریت ہسا گو سہ کن یم سات کن پھاٹوان تم سور تک ون پریت یہ پریت زومانی ہر کان تہ تو ہو تہ مطلب یہ کمال یوتام یوتام شاعر شاعر گو سہ لفظ پانس پتہ پتہ پکنائے شاعر گو سہ یمس لفظ پانس پتہ پتہ پکنائے ژھانڈن پین لفظ گھو غالب سند پہ مانون غنجین مانی کا تلسم اسے سمجھ جو لفظ کے غالب میرے اشعار میں آئے گھن ون تمس ہو شاعر ون سہ شاعر شاعری مطلب ہند پیرامیٹرس تہذ رائے کیا ات متعلق اکثر ونان لکھ زمو ہسا چور کرم ہم سن مرضی یم سن مرضی پتہ بنو اتفاق بہ ہن ات متعلق یہ رائے دھت کی تاز زن نئی مضمون سن آمت بوج مے تو تمن مز بس بنیادی معاملہ شاعری اگر مے وون تہ یہ گھس کنٹمپرری حالات یم زن سانہ زمانک بس بہت تہ اکت اس دگ مے ونکن یہ دگ گھ مے شاعری ہکن ٹھورت اگر یہ شاعری مانس دادس مینس ات ہیکہ نہ مطلب حض رپرزینٹ کرت کہین تیل ما چھ شاعری تیل کت پٹھ کر مے یہ اوسود مے کت پٹھ کر یہ اوسود مے کت پٹھ دی یہ سکون کت پٹھ دی اہن یہ گھس ایجٹ مے گھ ایجٹیٹ کرن مے گھ نا یہ دنن دن بالکل مطلب تو نیون کہ یہ انیس سہ ونان سہ گلشن میں سبا کو جستجو تیری ہے بلبل کی زبان پر گفتگو تیری ہے مطلب تھی وچو کت پہ سہ مطلب حض لفظن تلان باسان لفظ بالکل حض اور آمت آسمان وتمت امس گمت ات مز تو نیون یہ حض یہ کیا چمس ناؤ جوش ملی آبادی یا ونکین کنٹمپرری کشیر مز یم زن شاعر سٹھا تھدِ پائی تم کر مطلب حض یہ نعتن مز تہ مرسین مطلب ہم مرسی تم لیکھان یت پہ ون کلاسکل مرسی چھن تمہ آئی یہ لیکن کی اگر لیکھنا اسان تیز چھن مطلب حض نبر چھن نیران کی بی چھ یہ کہ یہ اس تامت واتنس چھن ات ذریعہ تہ تیوت کی ٹھیک تو سہ چھ اخ وجہ
تو چونکہ تو یوسو کران ذکر مرزا ابو القاسم صاحب تم اسے میں گھن خاجا قاسم روزن ول بالکل تو تو شو پان ادبی دنیا سے وابستہ سن نظر چھو کشنس ادبس پر اکثر بیشتر چھ لوکن مز یہ منان جی اتہ سا آو مرزا ابو القاسم کڈن تم سے آو نہ ویوہار جان کرن ات کتھ مز کتس نثار گلزار صاحب میں چھ باسان تاریخن چھ ثابت کرمت یس زن تاریخ ونیک تامت مرزا ابو القاسمس متعلق لیکھنہ آئی تم یہ ثابت کورمت مرزا ابو القاسم تمن حالاتن مز کن وجہ کن پیو تمس ترک سکونت کرن گنڈ مز پت یت پہ لکھنو توس مدان اند کن تو پت کربلا دفن تو مے باسان سہ کافی یہ ون خاطر کہ مرزا ست مگر یہ سوال کہ یہ یہ کرون ایٹریبیوٹ کمپلیٹلی گونڈس بالکل مے باسان یہ مطلب صحیح تاز یہ ہک شخص بہ ون تہوا یہ ونت کہ مطلب امام حسین مور شام کیو شام کن ہند حکم مور مگر کمو کوف کیو چھ مطلب اور بھی تم صحابی لہذا ہکو نا یہ ونت کی بس ون کہ یہ سن انتہا درجچ بدقسمتی کہ انتہائی عظیم مول لال چھ یم گامن مطلب رو رومت مگر ات مز آس عام لکھ ات مز کنے وز انوالو یہ بدل اخ ایسٹیبلشمنٹ سہ اخ سلسلہ پتہ یہ پکان مطلب یہ گھان پہ سارے سو اک ٹھٹ سوم ساس دہ کالہ سہ واقع تم اصلی ثمت حبگک چونکہ گنڈس مز اخ ماحول اخ امیک نا مطلب مرسین دینداری ہند تو تم پہ یہ دفن تہ سنس یتھ روزگارس مجھ تم بلکہ اس تتن تم زر بلکہ کیچن ہند ون کہ خوج باقر تھی دفن تو پتہ چونکہ کر یہ آئیڈینٹیفائی جائے تو بزرگن نش بی کور تھوڑا سا تحقیق یم تر ات دفن خوجا حسین میر تھی احمد علی قاضی یم زن مضمون لوہ لوکھمت تو یت زن ون کہ انوان بند چھر بند گوڈنک مضمون کشیر ہند تو بی اتی حض یہ کیا چمس ناؤ خواجہ حسین میر تو احمد علی قاضی تو خواجہ باقر تو ہم ترے تت دفن تر سو بنومت سو تھوڑا سو سو مونومینٹ ہو یت زن یہ پرزرو روزی جائے صحیح علمی شخصیت خدمت کلاسیکی مرسی ادبس یوتامت حسین میرن تعلق تو کیا بیسکلی یہ علمی بحث حس تحقیقی معاملہ تحقیق طلب ات کہان شک کہ چھر بنانے کس معاملس مز یو زن اصل ات سو گنڈ گنڈائی سو خواجہ حسین میرن کرم مگر خواجہ حسین میرس برہ احمد علی قاضی اوسمت یم زن لوہ مضمون لوک تت چھر اس لیے اگر ہمس ونو کہ ام کور شروع یہ صحیح کی یت پہ زن اردو ناول متعلق گھان خواجہ محمد ہادی رسوان ہسا کر یا ہم ہسا کر ڈپٹی نذیرن کر عمرو جان لیچ یم حض خواجہ محمد ہادی رسوان ہمس برو تو ون یہ پتہ سوال کہ کان شخص اخ سہ حس سہ دیوان اخ سہ ابتدائی مرحلس مز دیوان ات اخ گنڈ ہو مطلب سہ طریق اخ فارم ہش کران تو بیاکھ پتہ امپرووائز کران تو بہتر کران تو لہذا چھ سہ حقیقت کہ خواجہ حسین میر تو کم قداور کی احمد علی قاضی تو کم قداور اخ سند کھت لال تو یہ لال بدس اس تو یہ فخر فخر ات پہ پہ فخر کر خواجہ احمد قلو صاحب تعلق ام قلو واشر پہ تو تم سن دیاشر کلاسکی مرسی سہ گنڈ خواجہ قسم سہ حل مطلب مان تو تھی مالس بڑ بب اچھا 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 کت وس گھر تو یہ پہ خواجہ احمد علی جان مرگ گوت مان تو سہ مومت یا پانچتجی وہر یا دونزہ وہر یہ یوت مطلب اوسمت ام پان مطلب حس کی مضمون چینج کرمت مطلب تمہ اندر متن چینج کورمت ٹوٹل امس ویومت
مطلب سُہ کانٛہہ چیٖز آسہِ ہا نہٕ أمِس فِٹ گژھان نہ کلام حظ کلامَس ہٮ۪کو نہٕ ؤنِتھ وۄنۍ یُس نہٕ مطلب تٔمِس آسہِ ہا نہٕ کُنہِ جایہِ فِٹ گژھان واریاہَن ہُنٛد مےٚ چھُ وٕچھمُت کہِ یُس زَن مضموٗنی چشم چھُ تٔمِس سۄ گۄڈٕنِچ چھیٖر چھِ تٔمۍ اَنٛد ہٮ۪تھ بَدلٲومٕژ یۄس مُصنِفَن لیٚچھ أمۍ چھِ اَنٛد ہٮ۪تھ بَدلٲومٕژ سُہ ییٚلہِ اِمام حُسینَس کۄچھِ پٮ۪ٹھ موٗد حظ گَرشا تٔمۍ چھُ تَتھ سُہ کَنٹٮ۪نٛٹ سورُے اَمہِ علاوٕ لیٚکھِ تٔمۍ کینٛہہ روانہٕ تٔمۍ چھِ لیٚکھمٕتۍ واریاہ روانہٕ سُہ تَس علمدارَس کیٛاہ گُزریو سُہ چھُ تٔمی لیوٚکھمُت زبان سُہ بیٛاکھ چھُ حظ سُہ وود سُبیٖب زینہٕ بَنزِ باے لَگٲے وۄدِ یہِ مٔدنٕکہِ أمیٖر کِنہٕ کوفٕکہِ مُسافِر سۄ تہِ چھےٚ أمی لیچھمٕژ یِتھے پٲٹھۍ سُہ ترٛیش ژٔجیو لٔجیو بیٚنہِ سارے بیٛاکھ نہ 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 ترٛیش ژٔجیو لٔجیو بیٚنہِ سارے سُہ چھُ مطلب حظ اکھ زیوٗٹھ رَوان تَتھ منٛز تٔمۍ تِم مطلب حظ أنۍ مٕتۍ تِم تَمام سُہ درٛاو شیٖز بِنہِ ربی تہٕ ہورمُل بدکارے یِتھے پٲٹھۍ سُہ مطلب اوس تھیٚکان یزدیٖن نام ساد بدکارے پھِران خلقن اوس روسیا سُہ چھُ تٔمۍ سُہ زیوٗٹھ اکھ رَوان لیوٚکھمُت یِم چھِ یِم کٔرمٕژ تہٕ بیٚیہِ چھُ تٔمِس اکھ حظ سُہ چھُ زَبردست ہیٚس باز مےٚ چھُ باسان مِرزا قٲسمَس مُتعلق روزِ ہے نہٕ زیادٕ یی ہے نہٕ مطلب حظ یہِ روزِ ہے تہِ روزِ ہے زبان زد بِلکُل مگر یہِ چھُ تٔمۍ سُنٛد کمال خواجہ احمد علی یُن کہِ تٔمۍ اوس مُختلِف جایَن بیازن پٮ۪ٹھ یِم حوالہٕ تھٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ لیٚکھِتھ یِمے ییٚلہِ محققو کٔرۍ نہ کَلیکٹ تہٕ تِمن گٔے اکھ تِمن گٔے سۄ تٲریٖخ مطلب حظ پرٛوٗ تٔمۍ چھُ تھوومُت یہِ مطلب مُختٔلِف جاین لیٚکھِتھ تہٕ بیٚیہِ چھُ سُہ زَبردست خطات تہِ اوسمُت اَمہِ علاوٕ چھُ اکھ سٮ۪ٹھاہ تھدِ پایہِ عظیٖم تریٖن ذٲکِر تہِ اوسمُت یُس وۄنۍ کیاہ چھِ اتھ وَنان یۄس سٲنۍ کٲشِر کلاسِکی مرسی چھےٚ تہٕ اَتھ کِتھ پٲٹھۍ ہٮ۪کو أسۍ زیادٕ کھۄتہٕ زیادٕ پوچھر دِتھ سٲنۍ نوجوان کِتھ پٲٹھۍ ہٮ۪کن اوکُن زیادٕ کھۄتہٕ زیادٕ رٲغِب سَپدِتھ کیٛاہ پَزِ کَرُن اَسہِ اَتھ حظ چھِ علمَس کٔشِش بُنیٲدی چھُ ییٚمِس ترٛیش لَگہِ سُہ چھُ ناگَس پٮ۪ٹھ دَوان تہٕ ناگَس پٮ۪ٹھ دَوِ سُے ترٛیش ژھانٛڈنہِ ییٚمِس ترٛیش لَگہِ وٕچھو اَتھ چھےٚ کانٛہہ تحریٖک چَلہِ نہٕ اَمہِ خٲطرٕ کینٛہہ تِکیٛازِ یہِ چھُ عقیٖدُک معاملہٕ یہِ چھُ عقیٖدتُک معاملہٕ یہِ چھُ سٮ۪نزِٹِوِٹی ہُنٛد معاملہٕ یوٚتامَتھ نہٕ مرسی پَرنہٕ کِس طور طٔریٖقَس اَنٛدَر تھوڑا رِنوویشَن یۄس زَن أزکِس زَمانہٕ حِسابہٕ فِٹ گژھِ سانٮ۪ن شُرٮ۪ن یوٚتانۍ سۄ گژھِ توٚتامَتھ یہِ وَنُن کہِ نوجوان کِتھ پٲٹھۍ گژھن رٲغِب یہِ چھُ واریاہ زیادٕ مُشکِل وٕچھ حظ وٕنکٮ۪نُک نوجوان چھُ عجیٖب سٹرٛسَس منٛز أمِس چھُ گوٚمُت حظ سُہ غالِب سٕنٛز کَتھِ ہے سُہ غمے عشق گرنہٕ ہوتا غمے روزگار ہوتا یہِ چھُ مُختٔلِف سٹرٛسَن منٛز تہٕ یَکدَم اَمہِ سٹرٛس منٛز کَڑنُک مطلب أمِس چھُ تارُن فِکرِ کہِ اگر ژےٚ سٹرٛس چھُے اگر ژےٚ مُختٔلِف چیٖز چھی یِمن سارنٕے ہُنٛد علاج چھُ أکسٕے جایہِ سُہ ییٚلہِ اوکُن یِمو دیٖنَس کُن یِمو ییٚلہِ دیٖنی ماحول پٲدٕ گژھِ تہٕ چوٗنٛکہِ تُہۍ چھُو براہ راست وابستہٕ کٲشرِس اَدبَس سۭتۍ کٲشرِ کلاسِکی مرسی سۭتۍ تہِ اَتھ منٛز تُہۍ لیکھان تہِ تحقیٖق تہِ کَران تہٕ یُس ؤنِو تُہۍ ذِکِر کَران روانہٕ یا مرسی یا کیٛاہ چھِ وَنان اَتھ وابَن اَتھ منٛز کیٛاہ فرق چھِ روانہٕ کَتھ چھِ وَنان یہِ حظ یہِ مرسی کۄس گٔیہِ وان کۄس گٔیہِ تہٕ أکِس عام اِنسانَس کِتھ پٲٹھۍ تعریٖف یہِ گٔے وان یہِ گٔے روانہٕ گوٚو یہِ چوٗنٛکہِ اَتھ چھُ یہِ چھُ ذٲکِرَن ہٕنٛز فارَم یِمو یہِ لیٚچھ یِمو یہِ کٔر مرسی چھِ یۄس زَن سیوٚد حظ اَکھ واقعہ اَکھ تُہۍ أنِو مطلب موضوٗع چھُ اَتھ الگ الگ مُختلِف فیٖلڈَن منٛز مطلب چھیرٮ۪ن منٛز یہِ گٔے مرسی اَمہِ پَتہٕ یُس زَن اَمہِ پَتہٕ چھُ آسان حظ مطلب کُنہِ وِزِ روٗد أمِس واقعہ ہُتھ مرسی منٛز وَننَے اَڈلیوٚک أمِس گوٚو مطلب حظ بنٛد گوٚو برابر پَتہٕ چھُ ییٚلہِ ژھوٚٹ ژھوٚٹ مِصرٕ تِم حظ تِم لالوٕنۍ لایق لالوٕنۍ وٲلۍ مِصرٕ یہِ چھِ وَنان وان وۄنۍ اگر أمِس کانٛہہ واقع پیٚو نہ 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 یہِ چھُنہٕ کِہیٖنۍ مطلب پانٛژھ ٲٹھ مِصرٕ چھُ وان چھُ آسان اَکثر و بیشتر ژھوٚٹٕے تِکیازِ یہِ چھُ وجوٗد زیادٕ اَثر دار پٲدٕ کرنہٕ خٲطرٕ یِوان پوٚتُس یہِ چھُ دردناک آسان اَتھ منٛز چھُ مطلب حظ زیادٕ تیز درد یِوان یہِ چھُ ذٲکِر اَکثر یا چھُ کُنہِ وِزِ مرسیو وَرٲے کٲنٛسہِ ووٚتھ پٔرِن وٲنۍ مِصرٕ زٕ ژور تہٕ یہِ چھُ تَمہِ حِسابہٕ یِتھے پٲٹھۍ چھُ الگ الگ روان چھُ یَتھ منٛز کانٛہہ واقع تۄہہِ زیوٗٹھ پیٚیہِ وَنُن مطلب رَژھِ ہنا پیٚیہِ زیٹھرٲوِتھ وَنُن أتھۍ فارمہِ منٛز مثلاً یہِ چھُ یہِ حظ یہِ کینٛہہ مضموٗن چھِ لیٚکھمٕتۍ مِرزَن تٔمۍ چھِ روان اَکثر لیٚکھمٕتۍ تہٕ مطلب تٔمۍ چھُ پَتہٕ کانٛہہ واقعہ تُلمُت حظ یِتھے پٲٹھۍ مطلب سُہ ییٚمہِ ساتہٕ زَن مدیٖنہٕ پٮ۪ٹھ ہُم آیہِ واپَس ییٚتہِ حظ کوفہٕ پٮ۪ٹھ آیہِ واپَس قٲدی یِم زَن رہا کٔرِکھ پَتہٕ یُس زَن سُہ بشیٖر بِن جزلم انصاری تِمن سۭتۍ آو تہٕ تٔمۍ چھُ سُہ اکھ واقعہ لیوٚکھمُت اکھ سُہ زیوٗٹھ رَوانہٕ تَمے حِسابہٕ
تہٕ یہِ چھُ روان پیوٚو تٔتھۍ ناو روان پیوٚو تٔتھۍ ناو یعنی یہِ چھُ اَتھ منٛز سۄ روٲنی آسان اَتھ چھُنہٕ مِصرَن ہُنٛد تُلہٕ ترٛاو الگ طٔریٖقہٕ آسان کِہیٖنۍ مطلب اَتھ چھُ اَکے فارمہِ مٔنٛزۍ مِصرٕ پَکان پانٛژو شیٚیو مِصرو پَتہٕ چھُ اَکھ مِصرٕ ووج ہیوٗ دِوان واپَس یُس زَن اَتھ بَندَس چھُ کَران کَٹ حظ مطلب یہِ گوٚو اَکھ بَنٛد سُہ چھُ تَمہِ حِساب آسان تہٕ نِثار صٲب چوٗنٛکہِ عربیَس منٛز تہِ آیہِ مَزٕ یِوان اُردوَس منٛز تہِ آیہِ پٔرشَنَس منٛز تہِ آیہِ کٲشرِس منٛز تہِ آیہِ یُس زَن سٲنۍ کٲشِر کلاسکی مُقام بَد مَرسی چھےٚ اَتھ کِتھ پٲٹھۍ میوٗل یہِ بَجَر اَتھ منٛز کُس عُنصر چھُ سُہ کار فرما مطلب مُختٔلِف زَبانَن منٛز یِم وٕچھ حظ چوٗنٛکہِ اَسہِ چھِ کٔشیٖرِ پٮ۪ٹھ نظر لِہٰذا چھِ أسۍ کٔشیٖرِ ہِنٛز کَتھ کَران اُردو مَرسی یَتھ عروٗجَس تہٕ آسمانَس پٮ۪ٹھ أنیٖس تہٕ دٔبیٖرَن وَنہٕ واتنٲو چھُنہٕ کَم کِہیٖنۍ مگر یَتھ چھُ اَکھ اِمتِیاز کہِ یہِ چھِ لوکَل کٲشرِ ثقافتہٕ کٲشرِ اَدب کٲشرِ موسیٖقی ہٕنٛدِ اعتبارٕ چھُ ییٚمیُک وَزَن تہِ ییٚمِچ فارَم تہِ تہٕ ییٚمچہِ چھیرِ تہِ گٔمژٕ مطلب حظ تایہِ تہٕ یہِ چھُ اَکھ بوٚڑ کَتھ باسان یہِ چھُ تَوَے مطلب تَوَے چھُ یہِ باسان اَسہِ باقیو تَمام مطلب ہُمو یِم زَن مَرسی لیٚچھِ تِمو لیٚچھِ تِم پِرٛویلِنٛگ یۄس زَن اَدبی سُچویشَن ٲس ییٚمۍ کٔر نہٕ پِرٛویلِنٛگ اَدبی سُچویشَن تیٚلہِ آسہِ ہا یہِ نظم تیٚلہِ آسہِ ہا یہِ مخمَس تیٚلہِ آسہِ ہا یہِ مُصدَس تیٚلہِ آسہِ ہا بَدَل کینٛہہ یِمو کٔر اَکھ نٔو فارَم اَکھ اختیار یۄس زَن بِلکُل کٔشیٖرے یوت پَنُن اَکھ اعزاز چھُ یوٚتام زَن تہٕ وَزنُک تعلُق چھُ اَوزانَن ہُنٛد تعلُق چھُ تہٕ أمۍ کۄس حیت دِژ اَتھ وٕچھِو تُہۍ چوٗنٛکہِ ییٚتہِ چھِ مَرسی ییٚمہِ ساتہٕ ییٚتہِ چھَنہٕ مَرسی ہُتھ پٲٹھۍ مجلِس منٛز وُتھ یہِ پَرِ تَتھ تُل لفظ اَتھ چھُ اَکھ وَزَن تِکیٛازِ یہِ چھُ اَکھ ایریا کینٛہہ لُکھ أمِس کیپچَر کَرٕنۍ یِم چھِ اَتھ سۭتۍ آوٕرۍ تھاوٕنۍ لِہٰذا کوٚر یِمو اَتھ موسیٖقی ہٕنٛدِس لَرِ لوٚر مقامَن ہٕنٛدِ آیہِ کَرِ یِمو اَتھ حظ گرٛایہِ زیچھِ ژۄچہِ تاکہِ یُتھ زَن یہِ زیادٕ اَثردار گژھِ وَزَن چھُ اَتھ روٗح ڈیفنِٹلی چھُ ٲخرَس پٮ۪ٹھ کۄس اَہم کَتھ تہٕ کۄس مَسیج چھُ تہٕ ییٚمِس سانہِ پرٛوگرام کہِ حوالہٕ لُکَن تامَتھ واتناوٕنۍ یَژھان وٕچھ حظ مےٚ چھُ باسان کانٛہہ تہِ شخص کانٛہہ تہِ اِنسان چھُ توٚتام نامُکمل توٚتام چھُنہٕ تٔمِس کٕہٕنۍ مطلب حظ پرٛزنَت یوٚتام نہٕ تٔمِس گۄڈٕ پَنُن پان پَرزناوُن تَگہِ سُہ پانَس پَرزنایہِ پَنٕنۍ سۄ مطلب شخصیت ییٚلہِ تٔمِس ذہنَس منٛز یی پَنُن سُہ ؤرٕتھ پَنُن پوٹٮ۪نشَل ییٚلہِ تٔمِس یی سُہ ہیٚکہِ پَتہٕ ایٚکٕسپٕلور باقیَن ہُنٛد پوٹٮ۪نشَل کٔرِتھ تہٕ یہِ چھُ اَکھ دوٚیِم وٕچھ حظ سانہِ زِندگی ہُنٛد اَکھ وٲحِد اَکھ علاج چھُ کہِ ییٚمہِ ساتہٕ اَسہِ کانٛہہ تہِ دود کانٛہہ تہِ دَگ آسہِ أسۍ چھِنہٕ اَتھ طبیٖب ژھانٛڈان تہٕ اَسہِ چھُ یہِ اِمتِیاز کہِ اَسہِ چھِ تِمہٕ طبیٖب میسر اگر أسۍ تِمَن کُن رجوٗع کَرو سُہ گوٚو ییٚمہِ ساتہٕ أسۍ حضوٗرَن کُن رجوٗع کَرو اَسہِ چھُنہٕ کِہیٖنۍ ژھانٛڈُن ییٚمہِ ساتہٕ أسۍ اہلِ بیتَن کُن رجوٗع کَرو اَسہِ چھُنہٕ کٕہٕنۍ چیٖز ژھانٛڈُن مگر سوال چھُ یہِ کہِ یُس زَن تِہٕنٛز تعلیٖم چھِ سۄ کِتھ پٲٹھۍ ہٮ۪کو أسۍ عام کٔرِتھ تَمہِ خٲطرٕ چھُ سون اَدب سٲنۍ شٲعری سٲنۍ مَرثیہ ساروی کھۄتہٕ اَہم اَسہِ پَزِ اَتھ گۄڈٕ بَرُن اَسہِ پَزِ اَتھ پوچھُن بہرحال نِثار احمد گُلزار صٲب أسۍ کَرو تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ پنٛنہِ زِندگی مُتعلِق پنٛنٮ۪ن ادبی کامٮ۪ن مُتعلِق پنٛنٮ۪ن کِتابَن مُتعلِق سٮ۪ٹھاہ اَہم تہٕ مُدلل زانکٲری تہٕ اَتھ سۭتۍ سۭتۍ دِتُو کٲشرِ کلاسکی مَرسی ہِنٛدِ حوالہٕ تہِ کٔرِو تُہۍ اَسہِ سۭتۍ کَتھ تِمَن مُصنِفَن مُتعلِق یا تِمَن ذٲکرَن مُتعلِق یِمو اَتھ وَژھِ وٲنجہِ خدمت کٔر اَتھ کٲشرِ کلاسکی منٛز اَمہِ اَہم زانکٲری باپَتھ کَرو أسۍ تُہُنٛد شُکریہ بہرحال نِثار احمد گُلزار صٲب أسۍ کَرو تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ دِژو اَسہِ پنٛنہِ زِندگی مُتعلِق یا کٲشرِس اَدبَس مُتعلِق یا تِمَن تخلیٖقَن مُتعلِق زانکٲری یِم تۄہہِ لیچھمَژٕ چھو یا یِم کِتابہٕ تۄہہِ لیچھمَژٕ تَتھ مُتعلِق تہِ دِژوٕ تۄہہِ زانکٲری تہٕ اَتھ سۭتۍ سۭتۍ دِژوٕ تۄہہِ اَسہِ کٲشرِ کلاسکی مَرسی مُتعلِق تہِ زانکٲری زِ کَم کَم علمی کمالات چھِ سانٮ۪ن مُصنِفو کٔرمٕتۍ کٲشرِ مَرسی لیکھنہٕ وِزِ تہٕ تۄہہِ دِتِو نَوہَن مُتعلِق تہِ زانکٲری تہٕ أسۍ چھِ اَمہِ اَہم زانکٲری باپَتھ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد شُکریہ اَدا کَران شُکریہ سٮ۪ٹھاہ سٮ۪ٹھاہ بہٕ چھُس بیٚیہِ تُہُنٛد ییٚمہِ چَنلہِ ہُنٛد تہِ سٮ۪ٹھاہ شُکریہ کَران کہِ تۄہہِ دِتُو مےٚ یہِ موقعہٕ زِ مےٚ ہیوٚک پَنُن وِیو پویِنٛٹ تۄہہِ برونٛہہ کُن لُکَن تامَتھ واتنٲیِتھ شُکریہ بہرحال ناظرین أسۍ چھِ تُہُنٛد تہِ شُکریہ اَدا کَران زِ تُہۍ روٗدِو برابر اَسہِ سۭتۍ یَتھ پرٛوگرامَس منٛز تہٕ آز گوٚو یُتُے تہٕ اگر خۄدایَن یُتھ بیٚیہِ کَرو گُلزار صٲبَس سۭتۍ مُلاقات توٚتامَتھ تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ اَسَلامُ علیکُم اَسلامُ علیکُم